Allah wa tabarak wa ta'ala shukran asmaz universal level pethi kisan islam ka rafakat ek don bahut sa rafakat ek is paras rafakat ek is milan aswar ki na pura jahan as kaise islam asmaz wala tufsidu fil ars ba'da islam ma fasad mu karu zameen pethi ke kitab islam ko mut as اسلامچ کام یہ بہترین یہ ہمارے سالموں میں سے یہ کر میرا عرض کہ یس اسیت مقصد چھو سچو اسلام اجتماعی اسلام اجتماعی اسلام فردی اس پر اسلام فردی چھو ضروری مگر مورد بحث چھو چونکہ اس چھو یہ نس گفتگو کرن امام حسین علیہ السلام سے اس اصلاح اس پر امام حسین علیہ السلام اصلاح چھو اجتماعی سے دویم مرحل اس ام گفتگو چھو سچ کی احادی سے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یا ایم اے خدا علیہ السلام تم کس کن چھو پیش کران ات اصلاح اس آیا تم چھا سنجائی کات کران یا ات چیز اس پر چھا زور دن جائے یا ات متعلق چھا کن جائے کات گمز کن نہ چھو بڑھ لیا تو آخری لیٹ ہوں پانر امام حسین علیہ السلام علی اہل مطالعہ آسان ذات شرح خطب یا ذات شف خطب چھا با اگر میں دکت اپنے سامنے کے ذات شرح خطب شاید نحجل بلالہ از بیانات دیگر مبین علیہ السلام تحت منز بیوتی نظر تو چھو اصلاح اس مطلق کیا چھو امیر المومنین افوان حتا کی امیر المومنین صلی اللہ علیہ وسلم علیہ وسلم افوان جائے حکومت مقصدی چھو اصلاح کر امومت اب اصلاح اس متعلق بڑھ آیا میں چھا ذمہ داری کنن رسول اکرم صلی اللہ علیہ وآلہ وسلم فرماوان کلکم رائن و کلکم مسئولن عن رعیت تو چھو ساری سرپرست تو چھو ساری ذمہ دار تو چھو ایک لگ آسا رعیت ایک لگ آسا مسئول یعنی تہیو سوال کرنا اس سوال کمی پھول آخر دویم ییتس کالس نو تھی کھا کام کرو حالت بدلن ان اللہ لا یغیر ما بقوم پانے پانے حالت بدلن یہ حالت کمس بدلا پیغمبرینا کی سلسلہ وہ ختم ایم اے خدا دینا کہ بہیم امام چھ غیبت اس منز الکم رسول اکرم فرمو کل لکم رائے قلقم مسئول بچو ساہی زمین پہائیو تے سوال کرنے سلکات مطلقی کرنے زمین دلی سچو خلیف میوت زمین پر بحیثیت خلیف یعنی انسان بحیثیت خلیف اگر چکن جائے فساد بچو چکن چاہت تلاش کر فساد ٹھیک کرنے سے اتھ میں جواب یہ کس دیا ہے کس دیا ہے بحیثیت انسان کیا چیز ہے ایسے اسلام اس پر زیوان یعنی کم چیز اسلام اس پر ہمارا یونیورسل کم چیز محدود تھا مسلمان ہمارا اسے یہ مساعت خطاب چکتا یا ایوہ الناس یہ مساعت کا حکم چیوان کا قانون چیوان کا ڈائریکشن چیوان پر پرٹیکلر سیکٹ یا پرٹیکلر نفرس پر چنا سان جو سا امور مسا ان اللہ لا یغیر ما بقوم خدا مت مطالبت لائے قوم اس حالت علی قوم کس یہ مسلمان لسن عیسائی لسن یہود لسن یہ باٹر لسن کس دے لسن یہ سیولائزر لسن یا انسیولائزر لسن خدا بدلائے حالت کی تس کا لسن یہ تس کالس نہیں قوم پانے بچ پانے حالت کرنا ہوگا اس چھو آسان ہمیش پیارا مسلح
مُسلِح تہٕ صحیح مُسلِح چھُ ژینوٕنۍ دِوان مُسلِح ییٚلہِ یِوان چھُ سُہ چھُ اکھ کٲم کران مگر سُہ چھُنہٕ ہٮ۪کان پوٗرٕ قومَس کٔرِتھ کیٛازِ خۄدا وَنہِ تعالیٰ پَگاہ روزِ محشر رَٹیو سُہ وَنہِ نہٕ تَتہِ نَس یہِ اوس مثلاً بیٚمنیُک أمِس ٲس نہٕ ذِمہٕ دٲری سرینگرُک یُس اوس أمِس ٲس ذِمہٕ دٲری چوٗنٛکہِ یہِ اوس شہرَس منٛز بَسان یہِ اوس بَسان گامَس منٛز شہر کِس چھِ ژٔر ذِمہٕ دٲری گام کِس چھِ گام یِم چھِ تِم چیٖز یِم اَسہِ پانَے بَنٲومٕتۍ کَمہِ خٲطرٕ ذِمہٕ دٲری نِش ژَلنہٕ خٲطرٕ یہِ حظ چھُ دَستار لٲگِتھ یہِ حظ چھُ اَباہ کَباب لٲگِتھ یہِ حظ آو ہوزَے علمِ اَکھ أمۍ حظ چھُ یوٗنیورسٹی منٛز پوٚرمُت یِمَن حظ چھِ ذِمہٕ دٲری اَسہِ چھَنہٕ تُہۍ کَم چھُ أسۍ چھِ عوام اَسہِ چھَنہٕ حقیٖقت یِمَن چھِ تُہٕنٛدِ کھۄتہٕ ژٔر ذِمہٕ دٲری یِمَن چھِ واریاہ مان ذِمہٕ دٲری اَمیُک مطلب چھُنہٕ تُہۍ چھُو ذِمہٕ دٲری نِش پیغمبر صلی اللہ علیہ وسلم اگر اَکھ عٲلِمَن بَنہِ مثلاً العلماء مسعود علماء ہسا چھِ مسعود رَیت چھَنہٕ سُہ گوٚو مسلہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان اکھ اکھ نفر تۄہہِ منٛز سُہ چھُ مسعود تٔمِس یی پگاہ سوال کَرُن سوال یی تٔمِس حتمَن ذِمہٕ دٲری ہُنٛد کَرُن مےٚ چھُ اکثر عرض کوٚرمُت کہِ ییٖتِس کالَس نہٕ أسۍ ذِمہٕ دٲری کٲنٛسہِ ترٛاوو